پتہٕ ووتُس گانَس نِش تہٕ بس اَتہِ وُچھُم یہِ خرچہٕ ورچہٕ کَتہِ۔ السلام علیکم دوستو، ساروٕے برونٛہہ چھُسو بہٕ تۄہہِ ویلکم کران تُہنٛزِ چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کٲشُر بوے۔ یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کرن وٲلۍ أکِس غریٖب اِنسانَس مُتعلِق۔ أمِن گوٚو آز راتھ کیٛاہ چھُکھ أمِن اٹیک کوٚرمُت أکۍ ساہن، ییٚمہِ سۭتۍ أمِس واریاہ نۄقصان گوٚو۔ أمۍ چھُ لون اوسمُت کوٚڑمُت، پتہٕ أنۍ مٕتۍ کینٛہہ تیٖر ویٖر، تہٕ آز راتھ کیٛاہ چھِ أکۍ ساہن یِمن پٮ۪ٹھ اٹیک کوٚرمُت، یِم تیٖر ویٖر چھِکھ سٲری ژھٕنمٕتۍ مٲرِتھ، تہٕ یِمن پٮ۪ٹھ أمۍ سُنٛد گُزارٕ اوس چلان۔ تہٕ دوستو، یہِ نفر چھُ واریاہ ودان، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ یہِ ویٖڈیو کلپ۔ ؤنِو حظ، کیٛاہ دٔلیٖل گٔے غلام الدیٖن میٖر صٲب؟ مےٚ حظ ووٚتھ 3 بجے نٮ۪بر تہٕ اَتہِ وُچھُم دبراے۔ پتہٕ ووتُس گانَس نِش تہٕ بس اَتہِ وُچھُم یہِ خرچہٕ أنٛدرٕ کنہِ۔ پتہٕ کٔرٕم واریاہ جتنٕے دِژاے بارو تہِ اورٕ ژھیٚنیو نہٕ کٕہٕنۍ۔ وۄنۍ حظ چھُ مےٚ گورمنٹُک تہِ لون، مگر سُہ چھُ گِری لون، تَتھ پٮ۪ٹھ تہِ چھِ مےٚ تیٖر أنۍمٕتۍ۔ وۄنۍ اگر شِپ والٮ۪ن تہِ کینٛہہ اِنصاف گژھِ، مےٚ سۭتۍ کرِ کانٛہہ اِنصاف، بہٕ چھُس پتھر پیوٚمُت مسکیٖن اکھ۔ بہٕ چھُس نہٕ تھوٚد وۄتھُن لایق تہِ۔ مےٚ حظ چھِ وٕنکیٚنَس 300-375 لَچھ رۄپیہِ لَکھٕنۍ، مگر کَرٕ کیٛاہ؟ مےٚ اوس یِہوٚے مال، ییٚمی مالَن واتنووُس بہٕ یَتھ ذٔلیٖل وقتَس پٮ۪ٹھ۔ پَتہٕ آے مےٚ پنٛنِس پانَس تہِ خطرٕ، پَتہٕ اوسُم کوٗڑٕ یوت ییٚتٮ۪ن، پَتہٕ نِیَم سۄے وارٕ وارٕ تہٕ یوٚتام أسۍ اَجبر کُن ژایہِ۔ تَمہِ پَتہٕ تہِ نہ حظ مون تٔمۍ سہل سہل کینٛہہ، مگر پَے چھُم نہٕ مےٚ یہِ کَپٲرۍ درٛاو پَتہٕ أمِس زیادٕ دیٖگر، اَتھ درٛاو یہِ یَپٲرۍ پَتہٕ۔ تہٕ سُہ یُتُے تۄہہِ حظ وٕچھوٕ پانَے ییٚتنَس کیٛاہ چھُ یِمو کوٚرمُت۔ وۄنۍ اگر مہربٲنی کٔرِتھ کانٛہہ تہِ سہارا چھُنہٕ مےٚ، اگر مےٚ اَتھ مُتعلِق کانٛہہ کینٛہہ زانکٲری دِیہِ، بہٕ چھُس سٮ۪ٹھاہ شِپُک تہِ شُکُر گُزار۔ تِم گٔژھۍ مہربٲنی کٔرِتھ جلدی پَہَن مےٚ نِش واتٕنۍ۔ اچھا، تُہۍ چھِو وَنان تۄہہِ گوٚژھوٕ کینٛہہ مدد گژھُن؟ اَسہِ گوٚژھ کینٛہہ مدد گژھُن، بیٚیہِ گٔژھۍ یِم شِپ وٲلۍ تہِ پھٹکے یوٚتَن مےٚ نِش واتٕنۍ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ، یہِ نفر کِتھ پٲٹھۍ اوس برٛسان۔ بِچور، یہِ چھُ واریاہ غریٖب۔ یِمن چھِ گرِ آز أکۍ ساہن کوٚرمُت اٹیک راتھ کِژ، تہٕ یِمن چھُکھ واریاہ نۄقصان کوٚرمُت۔ وۄنۍ چھِ یہِ نفر شیٖپ ڈپارٹمنٹس یِہوٚے گُزٲرِش کران کہِ تِم گژھن جلدی اور واتٕنۍ۔ باقٕے دوستو، اتھ ویٖڈیوس مُتعلِق کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تۄہہِ میٛٲنۍ یہِ چینل سبسکرایب وٕنہِ تہِ کرنَے چھُو، یہِ کٔرِو جلدی سبسکرایب، کیٛازِکہِ اتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔